یہ جو ابھی آپ نے ویژول دیکھے، یہ گاندربل گند علاقے کے جو ہیں یہ ویژولز بتائے جا رہے ہیں، جہاں پہ ٹورسٹ جو ہیں وہ کل رات کو جو ہے وہ برف باری کے بیچ میں جو ہے جا پھنسے ہیں، اور اس ویژولز کے اندر آپ دیکھ سکتے ہیں کہ لوکلز نے جو ہے ان کو جو نزدیکی مسجد تھی، مسجد شریف میں جو ہے ان کو وہاں پہ رہنے کا جو ہے وہ وہاں پہ شیلٹر دیا، اور اس کے بعد یہ ٹورسٹ نے کیا کہا وہ بھی آپ نے سنا۔ اور یہی ہے گلدستہ ہندوستان کا، یہی ہے بھائی چارہ ہندوستان کا کہ اگر کوئی مصیبت میں ہے تو اس کی ذات پات نہ اس کا دھرم وغیرہ پوچھا جاتا ہے، اس سمے ان لوگوں کی جو ہے وہ مدد کی جاتی ہے۔ میں سلیوٹ کرتا ہوں وہاں کے لوکل لوگوں کو جنہوں نے ان ٹورسٹ لوگوں کو جو ہے وہاں پہ آسرا دیا، وہاں پہ شیلٹر دیا، اور پوری رات انہوں نے جو ہے اس مسجد کے اندر جو ہے وہ گزاری ہے۔ اور اس کے بعد ٹورسٹوں نے یہ کہا کہ ہمیں جو ہے یہاں پہ کسی قسم کا جو ہے وہ خطرہ محسوس نہیں ہوا، اور یہاں کی جو کشمیر کی جو کشمیریت ہے وہ آج ہمیں جو ہے وہ دیکھنے کو ملی ہے، کیونکہ کل سے ہی برف باری کا سلسلہ جو ہے وہ کشمیر گھاٹی کے اندر جو ہے وہ دیکھنے کو مل رہا ہے۔ وہیں پہ گاندربل گند کا یہ ویڈیو جو ہے وہ اس سمے وائرل ہو رہا ہے، جس کے اندر آپ دیکھیں گے لگ بھگ 7 سے 9 لوگ جو ہیں وہ ایک لوکل مسجد کے اندر جو ہے وہ شیلٹر لیتے ہیں، وہاں پہ رکتے ہیں، اور لوکلز ان کو جو ہے وہ سپورٹ کرتے ہیں۔ وہاں پہ ان کو جو ہے وہ ساری چیزیں، تمام وہ ساری چیزیں جو ہے وہ پرووائیڈ کی جاتی ہے، جس طرح سے کھانے کی بات کریں یا بستروں کی بات کریں، سب چیزیں جو ہے ان لوگوں کو جو ہے وہاں پہ۔ یتھ منٛز اکھ شیعہ عورت، شیعہ زٕ کورِ آسہٕ، اکھ مِرگُنڈٕچ روزن واجِنۍ، بیٚیہِ چھِ ماگمٕچ روزن واجِنۍ، یِم ایل ڈی ہسپتالس منٛز آسہٕ پیشنٹس سۭتۍ۔ تمہِ پتن آسہٕ تِم نماز پرنہٕ خٲطرٕ گٔمژٕ۔ امہِ پتہٕ چھِ اکھ ناسبیت، اکھ خوارجیت، تِم جہنمٕچ سۄ خوٗنِنۍ یۄس آمٕژ ٲس ییٚمۍ أمِس شیعہ عورتہِ۔ آز برونٛہہ، 2 رٮ۪تھ برونٛہہ چھُ یہِ واقعہ گوٚمُت، یُس یَو واقعہ چھُ گوٚمُت، یعنی کہِ بوموارِ دۄہ، 24 ڈسمبر چھُ گوٚمُت أمِس عورتہِ سۭتۍ بیٚیہِ یہِ واقعہ۔ تِم خوارج ملعون ریش تھٲیِتھ چھِ آمٕتۍ ایل ڈی ہسپتالس منٛز، یِم چاہے تِم مُلٲزِم ٲسۍ ہا تَتہِ یا پیشنٹ ٲسۍ ہا تَتہِ، تِمو چھِ کٔرمٕژ یہِ جسارت، تِمو چھُ یِمن ووٚنمُت، "تۄہہِ کِتھ پٲٹھۍ پٔرو ییٚتہِ نٮ۪ماز؟ کیٛاہ وجہ چھُ؟" یِمو چھُ سجدٕ گاہ تھوٚومُت، یِمو چھُ شیعہ پٲٹھۍ نٮ۪ماز پٔرمٕژ۔ اگر یِمن خوارجن، اگر کٲنٛسہِ نِشن کانٛہہ طاقت چھُ امہِ قٕسمُک، مےٚ برونٛٹھ کُن یِیِن، پتہٕ ؤنِن یزیدی نماز یُس سُہ طریٖقہٕ پران چھُ، یُس سُہ خوارجت تہٕ بنو امیہن ہٕنٛز نماز، سۄ ضلالت تہٕ گمرٲہی پران چھُ، برونٛٹھ کُن یِیِن، سبق دِمس، بدبختس یاد پاوس، یہِ چھُنہٕ پاکستان کینٛہہ، یہِ چھُنہٕ پاکستان کینٛہہ، ییٚتہِ ژےٚ خوارجیتُک اعلان چھُے کوٚرمُت، ییٚتہِ ژےٚ یزیدیتُک اعلان چھُے کوٚرمُت، ییٚتہِ ژےٚ ملعونیتُک اعلان چھُے کوٚرمُت۔ یہِ چھُ کشمیریت، یہِ چھُ کشمیریت زندہ باد۔ یتھ کشمیرس منٛز روزن وول حسینی اگر اکُے آسہِ، ژٕ ہٮ۪ککھٕ جُرت کٔرِتھ، ژٕ ہٮ۪کہٕ ہن سُہ پننِس نمازِ ہٕنٛدِس طریٖقس منٛز رُکٲیِتھ؟ یہِ چھِ چانہِ خٲطرٕ لعنت، چانٮ۪ن اسلافن ہٕنٛدِ خٲطرٕ لعنت، چانٮ۪ن اُستادن ہٕنٛدِ خٲطرٕ لعنت۔ ژٕ ہٮ۪کہٕ اتھ ایل ڈی ہسپتالس منٛز یہِ حرکت کٔرِتھ؟ اکھ شیعہ عورت یۄس ماگمٕچ روزن واجِنۍ، دوم یۄس مِرگُنڈٕچ روزن واجِنۍ، آز کوٚر أمۍ 4 بجے مےٚ امہِ کورِ فون، دوٚپُن، "بہٕ حظ ٲسٕس ایل ڈی ہسپتالس منٛز دۄیہِ لٹہِ، آز برونٛہہ 2 رٮ۪تھ حظ ٲسٕس بہٕ اتھ ہسپتالس منٛز، بہٕ حظ گٔیَس نماز پرنہٕ خٲطرٕ۔" أسۍ حظ ییٚمہِ ساتہٕ نماز پرنہٕ، اکھ ملعونہ عورت آیہِ، ییٚمِس خوارجیت، ییٚمِس یزیدیت، ییٚمِس ناصبیت، ییٚمِس ملعونیت، ییٚمِس بنو امیہن ہُنٛد سُہ اپُز چھُ آمُت برنہٕ، تٔمۍ سٕنٛدِس دٮ۪ماغس منٛز چھِ آمٕژ یہِ نماز، بٲطل نماز برنہٕ۔ سۄ چھِ آمٕژ، امہِ ملعونہ عورت چھِ یہِ جسارت کٔرمٕژ، أمۍ چھُ أمِس خاتوٗنہِ جایہِ نمازِ لوٚمُت تہٕ بُتھِ کِنۍ پتھر دِژمٕژ دٲرِتھ۔ یہِ چھُ آز برونٛہہ 2 رٮ۪تھ یہِ واقعہ گوٚمُت، ییٚمہِ 24 ڈسمبر 2024 منٛز، بوموارِ دۄہ چھُ یہِ واقعہ گوٚمُت کہِ ییٚمہِ ساتہٕ یِم زٕ خاتوٗن چھِ آسمَژٕ نماز پرنہٕ خٲطرٕ گٔمٕژ، اکھ چھِ ٲسمٕژ مِرگُنڈٕچ لڑکی، بیٛاکھ چھِ ٲسمٕژ ماگمٕچ لڑکی۔ تِمن ملعوٗن عورتن چھنہٕ مردن نماز پتہ تہٕ زنٮ۪ن کتہِ چھِ تِمن نماز پتہ؟ تِمن